Dear students, السلام علیکم۔ Today I am going to deliver the lecture from your English textbook of class third. The name of our topic is Where There Is a Will, There Is a Way, which is on page number 50. So, dear students, let us start. Where there is a will, there is a way. Come, children, sit here. I will tell you the story of a boy who worked very hard to do what he loved the most, Grandma said. بچو، اَسہِ چھُ ٹاپِکَس ناو Where There Is a Will, There Is a Way. اَمیُک معنی گوٚو، جہاں چاہ ہے، وہاں راہ ہے۔ ییٚلہِ اِنسانَس چاہت آسہِ کینٛہہ کَرنٕچ، تہٕ تَمِچ وَتھ چھِ پانَے نیران۔ یِم جایہِ چھِ کم چِلڈرٛن۔ چِلڈرٛن چھُو تۄہہِ بَچو پَتہٕ ہَے، یہِ گوٚو چایلڈُک plural. Come children, sit here. پٔکِو سا بَچو، بِہِو یَتَتھ پَتھر، بہٕ وَنمو تۄہہِ دٔلیٖل أکِس لٔڑکہٕ سٕنٛز۔ سٹوری گٔے دٔلیٖل۔ بہٕ وَنمو تۄہہِ أکِس لٔڑکہٕ سٕنٛز دٔلیٖل، یُس واریاہ محنت اوس کَران۔ تہٕ کَمہِ خٲطرٕ؟ یہِ تٔمِس پَسنٛد اوس۔ یہِ چھِ وَنان گرینڈ ما۔ Who was that boy, Grandma, and what did he love the most? asked Mukesh. Mukesh چھِ وۄتھان گرینڈ ماس، دَپان چھِس، مےٚ وَن ژٕ دادی، یہِ کُس اوس یہِ لٔڑکہٕ تہٕ أمِس کیٛاہ اوس پَسنٛد، أمِس کیٛاہ اوس کَرُن، أمِس کیٛاہ اوس پَسنٛد؟ گرینڈ ما چھِ پَتہٕ یِمَن وَنان أمِس لٔڑکہٕ سٕنٛز دٔلیٖل۔ یہِ چھِ یِمَن دَپان، His name was Rafi. تٔمِس لٔڑکَس اوس ناو رفیع۔ And he loved to study. أمِس اوس پَسنٛد پَرُن۔ Grandma said. Then Grandma told Rafi's story to the children. Grand ما چھِ یِمَن وَنان، تٔمِس لٔڑکَس اوس ناو رفیع، یہِ اوس یَژھان پَرُن۔ اَمہِ پَتہٕ چھِ یہِ سٹارٹ کَران بَچَن رفیع سٕنٛز دٔلیٖل وَنٕنۍ۔ سٹوری گٔے دٔلیٖل۔ Rafi was 10 years old. He was studying in fourth class when he had to quit school. دَپان چھِ گوٚبرو، رفیع اوس 10 وُہُر تہٕ یِژ پٲرۍ اوس یہِ پَران ژوٗرمہِ جمٲژ، یِژ پٲرۍ أمِس پنٛنِس سکوٗلَس پیوٚو کَرُن الوداع، یِژ پٲرۍ أمِس کٲشِر پٲٹھۍ سکوٗل پیوٚو ترٛاوُن۔ His father had died and his mother was not well. أمِس اوس مول موٚمُت تہٕ موج یُس ٲس أمِس، أمِس اوس نہٕ صحت ٹھیٖک کِہیٖنۍ۔ فادر چھِ وَنان مٲلِس، مدر چھِ وَنان ماجہِ انگریزی پٲٹھۍ۔ He had two younger siblings. أمِس ٲسۍ لۄکٕٹۍ بیٚنہِ بٲے زٕ۔ So he had to work to support his family. تہٕ أمِس ٲس کٲم کَرٕنۍ پنٛنہِ فیملی سپوٹ دِنہٕ خٲطرٕ، پَنٕنۍ فیملی پَکناونہٕ خٲطرٕ، کیٛازِکہِ أمِس اوس مول موٚمُت تہٕ موج ٲس نہٕ أمِس ٹھیٖک آسان کِہیٖنۍ، أمِس اوس نہٕ صحت روزان ٹھیٖک کِہیٖنۍ۔ اَمہِ خٲطرٕ پیوٚو أمِس سکوٗل ترٛاوُن تہٕ أمِس پیٚیہِ مٔزوٗرۍ کَرٕنۍ، أمِس پیوٚو پَنُن گَرٕ عیال پَکناوُن۔ بَچو، آز پوٚروٕ تۄہہِ ییٚمہِ ٹاپِکُک نٮ۪صٕف ہانا، تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسیو سَمجھومُت۔ ییٚمِس رفیع سُنٛد، ییٚمہِ جایہِ چھِ اَسہِ پَزِ اَسہِ کینٛہہ لاینہٕ ییٚمچہِ تہٕ اَسہِ اوس سَمجھومُت۔ تہٕ اِنشاء اللہ باقی پَرو أسۍ اَمیُک ٹاپِکُک صُبحَس۔ تہٕ بِہِو تُہۍ تہِ خۄدایَس حوالہٕ، مےٚ دِیِو اِجازت۔ السلام علیکم۔